وأصحاب سيدنا محمد وبارك وسلم عليه. عن ابن عباس رضي الله عنه، فرض رسول الله صلى الله عليه وسلم زكاة الفطر طهرة للصائم من اللغو والرفث وطعمة للمساكين. حضرت ابن عباس رضی اللہ تعالیٰ عنہ روایت بیان کران، دپان، حضرت نبی علیہ الصلوۃ والسلام کوٚر لازم قرار، فرض کوٚرُکھ قرار، تاکہ روزدرن یِم لغو، فحش غلطی گٔے، یہِ بنہِ امیُک باعث۔ یِتھے کٔٹھۍ غرباہن، فقراہن، مسکینن، محتاجن، یِہنٛدِ خوراکُک باعث بنہِ صدقہ فطر۔ تو صدقہ فطر، اتھ منٛز چھِ کینٛہہ چیٖز لازم، تاکہ انسان وٕچھِ یِتھ کٔٹھۍ اَسہِ عبادت ماہ مبارکس اندر کرٕنۍ ٲس، یِتھ پٲٹھۍ اَسہِ اللہ تبارک و تعالیٰ مانراوُن اوس، یِتھ پٲٹھۍ اَسہِ عبادت کرٕنۍ ٲس، تِتھ پٲٹھۍ کٔر نہٕ اَسہِ عبادت کینٛہہ، تاکہ اتھ اندر یِم غلطی گٔے، کمی کوتٲہی گٔے، اللہ تبارک و تعالیٰ کرِ سانٮ۪ن غلطین معاف۔ نمبر 2، غریب، مسکین، محتاج چھِ، فقراء چھِ، یِم تہِ بناین تِتھے پٲٹھۍ خوشی، یِتھ پٲٹھۍ امیر لُکھ عیٖز دۄہ خوشی مناین، یِتھ پٲٹھۍ امیر لُکھ خۄش تہٕ خۄشحال عیٖد نماز گژھن اور خوشی مناین، یِتھے پٲٹھۍ گژھن غربا مسکین تہِ خوشی مناوٕنۍ۔ تو ترٛیٚیِم چیٖز چھُ اتھ منٛز، یہِ صدقہ فطر، یہِ چھُ تٔمسٕے پٮ۪ٹھ لازم یُس مالدار آسہِ، ییٚمِس انسانس نِش 52.5 تول چٲنٛدۍ، اتھ برابر کٲنٛسہِ، اتھ مقدارس اندر کٲنٛسہِ سامان چھُ یا گرس اندر زائد مال، یعنی مالِ تجارت، یِتھے کٔٹھۍ گرس اندر ضروٗرت کھۄتہٕ زائد کانٛہہ تیُتھ چیٖز چھُ، ییٚمہِ چیٖزُک قۭمت وٕنکٮ۪ن 52.5 تول چٲنٛدۍ اتھ برابر گژھان چھُ، أمِس انسانس پٮ۪ٹھ چھُ صدقہ فطر لازم۔ اگر أمِس گرس اندر نابالغ اولاد چھُ، تو یِمن اولادن ہُنٛد صدقہ فطر تہِ تُلہِ یِہوٚے یِہُنٛد والد۔ تو نابالغ اولاد ہُنٛد صدقہ فطر کُس تُلہِ؟ والد صاحب۔ تو یُس یہِ صدقہ فطر، یہِ کر دی انسان، یہِ کر کرِ انسان ادا؟ یہِ کرِ انسان تمی دۄہ ادا، یِتھ کٔنۍ زکوٰتُک حُکم چھُ۔ اگر کٲنٛسہِ انسانس زکوٰۃ چھُ، ماہ مبارکس اندر زکوٰۃ تٔمِس ادا کرٕنۍ چھِ، تٔمۍ کٔر امہِ گۄڈے اکھ رٮ۪تھ یا زٕ رٮ۪تھ برونٛٹھ زکوٰۃ ادا، تٔمۍ سٕنٛز زکوٰۃ چھِ ادا گژھان۔ یِتھے پٲٹھۍ اگر انسان ماہ مبارکہٕ کٮ۪ن ایامن منٛز صدقہ فطر انسان ادا کرِ، صدقہ فطر چھُ ادا گژھان۔ لیکن بہتر تہٕ افضل چھُ، مثلاً صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، تِہنٛدِس دورس منٛز تہِ اوس یِہوٚے مسلہٕ واضح۔ تِم ٲسۍ کران، یعنی عید الفطر امہِ گۄڈٕ اکھ دۄہ یا زٕ دۄہ ٲسۍ یِم صدقہ فطر ادا کران۔ مثلاً بخاری شریفس اندر چھِ روایت موجود، كانوا يعطون قبل الفطر بيوم أو يومين۔ اکھ دۄہ یا اکھ زٕ دۄہ گۄڈٕ ٲسۍ صدقہ فطر صحابہ کرام ادا کران، اور امہِ سۭتۍ اوس گژھان، کیازِ غرباہن، فقراہن زیادٕ کھۄتہٕ زیادٕ اوس فٲیدٕ تِمن یِوان، تِکیازِ تِم ٲسۍ فوراً پتہٕ، ییٚلہِ تِمن عیٖد گۄڈے ٲسۍ اکھ زٕ دۄہ واتان، اور تِم ٲسۍ پتہٕ عیٖذ دۄہٕے تمیُک یہِ خرچات وغیرہ آسہِ ہے، سُہ ٲسۍ تِم عیٖذ دۄہٕے ادا یہِ کران پتہٕ۔ اور صدقہ فطر ساروی کھۄتہٕ بہتر تہٕ افضل طریٖقہٕ چھُ، گۄڈٕنیتھ وٕچھُن أسۍ پننِس محلس اندر چھا کانٛہہ غریٖب، تیُتھ انسان یُس محتاج چھُ، تٔمِس نِش واتناوو صدقہ فطر۔ اتھ منٛز اگر بوے تہِ آسہِ غریٖب، تٔمِس تہِ دِمو، اگر بیٚنہِ آسہِ، تٔمِس تہِ دِمو۔ یہِ زکوٰتُک حُکم، سُہ حُکم چھُ ییٚمیُک تہِ۔ تو لہذا گٔے یِم زٕ چیٖز۔ ترٛیٚیِم چیٖز چھُ یَتھ منٛز یہِ تھاوُن کہِ اِنسانَس ذہنَس منٛز صدقہ فطر اِنسان کَمہِ اعتبار دی۔ رسول اللہ صلی اللہ علیہ وسلم، أہنٛدِس زمانَس منٛز اوس ژورو طریٖقو صدقہ فطر ادا یِوان کرنہٕ۔ کھٔزٕر اوس اکھ صاع یِوان دِنہٕ، کشمِش اوس اکھ صاع یِوان دِنہٕ، اور جو اوس اکھ صاع یِوان دِنہٕ، اور یُس گیہوں کا آٹا، یہِ اوس اوٚڑ صاع یِوان دِنہٕ۔ یہِ اوس اَمہِ وقتُک، نبی علیہ السلام، اَمہِ دورس منٛز اوس یہِ اکھ پیمان اکھ، اَمہِ پیمان اعتبار ٲسۍ ناپان اور اتھ منٛز ٲسۍ وزن کران، اَمی اعتبار صدقہ فطر ادا کران۔ ییٚلہِ آز أسۍ وٕچھان چھِ یِمن ہُنٛد یہِ قۭمتن، یُس یہِ کھٔزٕر چھُ، کشمِش چھُ، جَو چھُ، یِہُنٛد وزن چھُ بنان 3.5 کِلوٗ، 3.5 کِلوٗ، 3.5 کِلوٗ۔ اور یُس یہِ گیہوں کا آٹا، اَمیُک چھُ بنان 1 کِلوٗ 750 گرام۔ یِم قۭمت تہِ متعین آو کرنہٕ، یُس یہِ کھٔزٕر چھُ، یعنی 1 صاع، اَمیُک قۭمت چھُ بنان 875 رۄپیہِ، 3.5 کِلوَن 875 رۄپیہِ، کشمِشس چھُ بنان 1050 رۄپیہِ اور جَوَس چھُ بنان 105 رۄپیہِ اور گیہوں کا آٹا اَمیُک چھُ بنان 52 رۄپیہِ 50 پونٛسہٕ۔ اور وۄنۍ اِنسان کَمہِ اعتبار دی؟ یُس یہِ کھٔزٕر چھُ، ییٚمیُک قۭمت چھُ بنان 875 رۄپیہِ، احتیاطاً دی اِنسان 900 رۄپیہِ۔ کشمِش ییٚمیُک قۭمت بنان چھُ 1050 رۄپیہِ اور احتیاطاً دی اِنسان 1100 رۄپیہِ۔ اور جَو یہِ چھُ، اَمیُک چھُ بنان 105 رۄپیہِ، اِنسان دی احتیاطاً 110 رۄپیہِ۔ اور یُس گیہوں کا آٹا، اَمیُک چھُ بنان 52 رۄپیہِ 50 پونٛسہٕ، احتیاط چھُ 55 رۄپیہِ۔ لیکن اکثر چھِ اَسہِ سارنٕے 55 رۄپیَن کُن نظر گژھان۔ لیکن اگر کٲنٛسہِ اِنسانَس رۄبِ کائناتن وسعت چھِ عطا کٔرمٕژ، مالدٲری چھِ عطا کٔرمٕژ، تو تٔمِس پَزِ یِمن بوٚڑ رقم ادا کرُن، تاکہِ غریٖبَس یی، مسکیٖنَس یی زیادٕ کھۄتہٕ زیادٕ فٲیدٕ۔ تو لہذا اَسہِ چھِ ساروی تھٲومٕژ کمس کُن نظر، لہذا یہِ گوٚژھ نہٕ آسُن کینٛہہ۔ اَوَے چھُ کم دی سُہ، ییٚمِس بِچٲرِس حیثیت کم آسہِ۔ اگر کانٛہہ امیر شخص چھُ، ییٚمِس رۄبن وسعت چھِ عطا کٔرمٕژ، مال اعتبار، دولت اعتبار، تٔمِس پزِ بوٚڑ رقم دیُن، تاکہِ غریٖبن یی بھرپوٗر فٲیدٕ۔ تِمن تہِ چھِ اولاد، تِہنٛدۍ اولاد تہِ چھِ سٲنی اولاد، تاکہِ تِہنٛدۍ اولاد تہِ گژھن اتھ عیٖد منٛز خوشی منٛز ملوث گژھٕنۍ۔ کہیں ایسا نہ ہو کہ تِہنٛدۍ اولاد گژھن پگاہ پریشان گژھٕنۍ اور تِمن دِمو 55 رۄپیہِ ٲسِن، 55 رۄپیہِ کوتاہ، اَمیُک رقم کیٛاہ چھُ بنان؟ پتہٕ بٔنۍتن اگر گرس اندر 10 افراد چھِ یا پانٛژھ افراد چھِ، پتہٕ بٔنۍتن رۄپیس 300، یِم 300 رۄپیہِ کیٛاہ کتھ گٔے؟ اگر اِنسان 900 رۄپیہِ اَمیُک اعتبار دی یا 1000 اعتبار یا 110 رۄپیہِ اعتبار، اَمہِ اعتبار دی اِنسان، تِمن یی اَمہِ سۭتۍ بھرپوٗر فٲیدٕ۔ تو اللہ تبارک و تعالیٰ سُنٛد کرو دعا، اللہ تعالیٰ دِیِن اَسہِ اتھ منٛز سبقت کرنُک توفیق تمامن۔ بیٚیہِ چھُ اتھ منٛز بیٚیہِ زٕ چیٖز لازم۔ سُہ چھُ یہِ کہِ صدقہ فطرس، علماء کرامو یہِ وجہ بیان کٔرمٕژ کہِ صدقہ فطرس آو فطر امہِ موٗجوٗب وننہٕ، یہِ چھُ عید الفطر گۄڈٕ یِوان ادا کرنہٕ۔ بیٛاکھ وجہ چھِ فطرہ۔ فطرہ آو امہِ موٗجوٗب وننہٕ اتھ یہِ، تِکیازِ یہِ چھُ جسمُک فطرٕ، صدقہٕ جسمُک، تاکہِ یِم اَسہِ جسمس منٛز کمی کوتٲہی گٔے، امیُک فطرٕ، یِم اَسہِ اتھ منٛز لغو فحش کلام گٔے، اللہ تبارک و تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ وما علينا إلا البلاغ المبين۔